ؤتھِو مہٕ، ؤتھِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علم دارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤتھِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہُنٛد عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کَران، یِم چھِ ہر ہمیشہٕ مدد کَران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگان چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر حظ۔ یہِ چھُ ویرِفایِڈ کیس، یہِ چھُ ویرِفایِڈ کیس حظ۔ یہِ چھِ اَسہِ مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ۔ مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس؟ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄدا۔ اَسہِ بچٲیِو، یہِ واتیٛا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلیو کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُو اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِل اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کماوان تہٕ اَدٕ یِم تہِ ٲسۍ پکان تہٕ أسۍ تہِ ٲسۍ پکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کرو؟ أسۍ کوٚت لگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کران، پُرزور گُزٲرِش کران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ خٲطرٕ۔ اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُکھ نہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کَرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاء اللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کانٛبل چھَس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ۔ تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس حظ چھِ اَصلی یِتھ کٔنٮ۪تھ پرٛابلِم، أمِس چھِ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان یعنی کہِ لِور چھُ فیل گوٚمُت۔ اَہَن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ أسۍ اورٕ یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بَر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن درٕکۍ تہِ وٕنکیٚنَس۔ أسۍ کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچھِ۔ یِمن چھا پانس حسابہ کِتابہ، اگر یِم پانہٕ یژھان ٹریٖٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورَے، فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہ حظ، یوٗتاہ اَسہِ تَگان أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ، وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بَچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بَچٲیِو، یہِ ووت بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کار کالہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ حظ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ دوٚپ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہِل اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔